سُہ اوس صرف پَران لا الہ الا اللہ لا الہ الا اللہ بَس یُتھُے سُہ نا شوٚنٛگ سُہ نہ کینٛہہ سُہ یُتھُے بَم تہِ پوٚٹ یُتھُے تٔمِس ہوٚل تہِ پیوٚو پَتھَر ماز تہِ درٛاو نٮ۪بَر أنٛدرِم یہِ تہِ پیوٚو پَتھَر سُہ بیوٗٹھ یِتھ پٲٹھۍ کَنٮ۪ن سۭتۍ بَس لوگُن لا الہ الا اللہ پَرُن یُتھُے بَم زٕ ساس ژۄداہ برونٛٹھ حظ ٲسۍ نہٕ زٕہٕنۍ گژھان تَس مَدان کِہیٖنۍ یُتھُے گورمٮ۪نٛٹَن دیُت اٮ۪ن او سی دوٚپُکھ سُہ کوٚر اَسہِ سورُے کٔلیر 10 کِلوٗمیٖٹرَن اَندَر آسہِ نہٕ کِہیٖنۍ ییٚتہِ حظ یہِ آرمی کیمپَس لٲگِتھ تٔتھی حظ چھُ یِتھ پٲٹھۍ چَرٲے اَکھ سُہ چھُ مان ژٕ واریاہ بۄن مان ژٕ 20 گز تہِ آسہِ نہٕ سُہ دوٗر آرمی کیمپ نِش أسۍ چھِ تٔتھۍ نَسٕے بِہِتھ أسۍ چھِ دوس بِہِتھ یہِ تہِ اوس اَسہِ سۭتۍ مگر یِم 4 لٔڑکہٕ گٔے الگ چَرکَس أسۍ 4 لٔڑکہٕ درٛاے اَسہِ گٔے 3-4 دۄہ تَتہِ یُس یہِ فرٛٮ۪نٛڈ مےٚ گُزریو کَنٹِنیوٗ 4 دۄہَن تَتہِ اہن حظ آ أسۍ ٲسۍ 4 دۄہَن اَسہِ اوس ٹٮ۪نٛٹ وٮ۪نٛٹ نِمُت یُس یہِ مےٚ فرٛٮ۪نٛڈ گُزریو یہِ آو تَمے دۄہ أسۍ درٛاے چَرکَس أسۍ حظ ؤتھۍ آرمی کیمپ نِش تَتھ چھُ ناڑکھ أسۍ ؤتھۍ تُکنُے أسۍ بِہِتھ کَنٮ۪ن پٮ۪ٹھ تٔمِس ٲسۍ کھۄر تَل کٔنۍ نیٖرِتھ سُہ پیوٚو بَمَس یہِ بتاوو اگر گرٛیٖن ٹرٛبیوٗنَل پینَل نے یہ اٮ۪ن او سی جاری کیا ہے ایڈمِنِسٹرٛیشَن نے بھی ہاں اس میں حامی بری ہے کہ ہاں بھائی ایریا کلیئر ہے آپ جا سکتے ہو یا تو یہ جان بوجھ کر لوگوں کو مرنے کے لیے توسہ مدان کا راستہ دکھاتے ہیں یہ آج میرے ساتھ ہوا ہے جو ابھی ایڈمنسٹریشن میں اونچے عہدوں پہ بیٹھے ہیں کل ان کے بھی بچے جا سکتے ہیں وہاں پہ تمس اوس خون وسان نلکو واد مے اوس خون وسان نلکو واد یتھ اس کھاگ واد نہیں کھاگ تہِ کوٚرُکھ نہٕ اسہِ کِہیٖنۍ کھاگ کوٚرُکھ نہٕ اسہِ اند ہیٚتھ کِہیٖنۍ تِم ٲسۍ تَتٮ۪ن زِندے تِم تہِ ٲسۍ زِندے تِم ٲسۍ زِندے سُہ اوس زِندے سُہ اوس صرف تریش منگان تٔمِس دِژ نہٕ تریش تہِ کٲنٛسہِ أسۍ یُتھُے واتنٲے کھاگ تہِ کوٚرُکھ نہٕ اسہِ کِہیٖنۍ یُتھُے اَسہِ جے وی سی واتنٲیِتھ جے وی سی تھووُس بہٕ 12 گٲنٛٹَن نٮ۪برٕ کَنٮ۪تھ مےٚ نَکھرُک دَگہِ ہُنٛد اِنجَکشَن بہٕ اوسُس مَران دَگہِ سۭتۍ یُس میون سُہ فرٛٮ۪نٛڈ چھُ سُہ تھووُکھ 6 گٲنٛٹَن یِتھَے پٲٹھۍ تٔمِس رُکووُکھ نہٕ خوٗن تہِ بَندیج پیوٚمُت لوگَس نہٕ ییٚتٮ۪تھ وجوٗہات کیٛاہ ووٚنُکھ تَتھ تِمو کیٛازِ کوٚرُن تۄہہِ تِمو ووٚن نہٕ کِہیٖنۍ اَنٛد ہٮ۪تھٕے یِوان اَکھ تِم وَنان پَنٕنۍ تُہۍ ؤنِو ہُمِس ڈاکٹرَس ہُمِس ڈاکٹرس وَنو سُہ وَنو ہُمِس ڈاکٹرس گَرٕ سۭتۍ نِکل گٔے مےٚ جے وی سی پہنچا تب تک اُن کا 12-13 گھنٹہٕ ہو گیا جے وی سی میں پھر پورا بلڈ نکل رہا تھا اس کا کوئی دیکھنے والا نہیں ہے جس ڈاکٹر کے پاس جاتے ہیں ڈاکٹر صاحب اس کو کم سے کم خون بند کر دو بولا اس ڈاکٹر کے پاس جاؤ پھر اس ڈاکٹر کے پاس جاتے ہیں پھر وہ بولتا دوسرے ڈاکٹر کے پاس جاؤ پھر جب دوسرے ڈاکٹر کے پاس جاتے ہیں پھر بولتا تیسرے ڈاکٹر کے پاس پھر میں نے ان کو اس کے بعد میں نے ڈاکٹروں کے ساتھ جھگڑا کیا پھر میں نے ڈاکٹروں کو بتایا اگر میرے بیٹے کو کچھ بھی ہو گیا اس کو ذمہ دار جے وی سی ڈاکٹر ہے اس کارن سے اس ان کے جے وی سی کی مہربانی سے اس کی ٹانگ چلی گئی اور جے وی سی کی مہربانی سے وہ دوست اس کا مر گیا ہے اس کا ذمہ دار ہے کشمیر گورنمنٹ اور اگر انہوں نے این او سی دیا ہے توسہ میدان کو بولا توسہ میدان سیف ہے توسہ میدان میں کوئی بم نہیں ہے کوئی کچھ نہیں ہے ٹورسٹ جاتے تھے 2014 سے توسہ میدان میں کیا کشمیری لڑکا کے لیے ادھر جال بچھا کر رکھا سب کشمیری کو مار دو جو تھوڑے جن آتے اس کو مار دو کیا یہ کشمیری گورنمنٹ نے جال بچھایا جب آرمی کو اٹھا سکتے بم کیوں نہیں اٹھا بم کیا چیز ہے آرمی نہیں رکھا آرمی اٹھا سکتا ہے کیا ہم اٹھا سکتے ہیں یہ سب کچھ گورنمنٹ کشمیر گورنمنٹ نے جال بچھا کر رکھا مجھے امید ہے ڈی سی برگم مجھے کبھی پیچھے نہیں چھوڑنے والا ہمیں پیسہ نہیں چاہیے ہمیں اس کا روزگار چھوڑنا چاہیے مجھے نہیں لگا کہ یہ مر جائے گا مجھے نہیں لگا کہ وہ مینٹلی فٹ تھا اور اس نے اتنے وانٹس ہونے کے باوجود اس نے اب بھی تک نہیں کی ایک ہاتھ سے گلوکوز کی بوتل پکڑی ہوئی تھی اور دوسرے ہاتھ سے بائک کو پکڑ سنبھال رہا تھا تو جو ہی انہوں نے ہمیں ریفر کیا جے وی سی والوں نے پھر ان وانٹس کو کھولا کھول کے ایسے ایسے اس کے پیٹ کو دبا دیا اس کو اس ٹائم لگ رہا تھا پیٹ میں انہوں نے بولا کہ آپ کو اس کو سکمز لینا پڑے گا جلدی سے تو وہاں پہ اگر وہ خون کا ارینجمنٹ وہاں پہ بھی کر دیتے نا تو وہ بچ جاتا لیکن انہوں نے کچھ بھی نہیں کیا آکسیجن کا سلینڈر وہاں سے ساتھ دے کے چلے جاؤ
और वहाँ पे हम जो सौरा इंस्टीट्यूट पहुँच गए तो गाड़ी में मुझे लगा कि ये डेंजरस, उसने मुझे बोला कि भाई मेरे यहाँ टांगों से रूह निकल गई आदि। मैंने उसके बाद मैंने बोला, उसने दो हाथों में उसकी ड्रिप लगाई हुई थी, ड्रिप एक निकल गई तो मैंने खुद ही वो निकाली क्योंकि उससे ब्लड लीक हो रहा था। मैंने एक ड्रिप निकाली और एक रखी हुई थी और उसके बाद वो इमरजेंसी में चला गया। तो उसके बाद उन्होंने ब्लड व्लड अरेंजमेंट किया। मैंने डॉक्टर को इतनी टाइम बोला कि आप डायरेक्ट डायरेक्ट ब्लड ट्रांसप्लांट करो, लेकिन उन्होंने नहीं माना। मैंने बोला ब्लड ग्रुप सेम है, आप उसकी जान को बचाओ, वैसे कैसे भी करके इसकी जान को बचाओ, लेकिन वो उन्होंने नहीं माना। उन्होंने तकरीबन 10 मिनट के बाद खून मंगवा दिया, तब तक उसका हार्ट जो है वो फंक्शन करना उन्होंने छोड़ दिया था।